آ۔ داوٗد علیہ السلام سٕنٛز تلوار۔ یہِ گوٚو بادشاہ سُنٛد تخت۔ السلام علیکم۔ أسۍ چھِ وٕنکیٚس توپ کپہٕ اکھ پیلسس منٛز، یُس عثمان بادشاہن ہٕنٛز روزن جاے ٲس۔ تہٕ تۄہہِ ہاوو آز أسۍ پوٗرٕ ییٚتہِ کیٛاہ کیٛاہ چیٖز چھِ۔ یُس یہِ وٕچھان چھُس مےٚ پٔتۍ کِنۍ، یہِ چھِ سورُے تِہٕنٛز سراے، ییٚتہِ تِم روزان ٲسۍ۔ تہٕ أسۍ ژاے، تۄہہِ تہِ ہاوو کٕم کٕم چیٖز چھِ ییٚتہِ، یا کیٛاہ چھِ یہِ۔ یہِ چھِ مین پارٹ ییٚتہِ یِم روزان ٲسۍ۔ یہِ چھِ لگ بگ سانٮ۪ن دروازن ہیوی کٲم کٔرِتھ، یُتھ پتہٕ اندر چھِ آسان۔ یہِ گوٚو عثمانلہٕ بادشاہ، ریشہِ روٚستُے عثمان بے۔ وۄنۍ ژاے أسۍ اصلی حرم پارٹس منٛز۔ یہِ گوٚو ہال، ییٚتہِ لُکھ ٲسۍ اَژان، یَتھ پٮ۪ٹھ اوس بیٚہوان مہاراج، یَپٲرۍ ٲسۍ لُکھ اَژان اَکہِ اَکہِ۔ تہٕ ییٚتہِ چھِ گژھِ کیمرا بنٛد۔ Çekebiliyor musun? ژاے أسۍ یَپٲرۍ۔ یہِ گوٚو، اَتھ چھُ ناو آلتُن تورن، یہِ چھِ سۄنہٕ سُنٛد تخت، بادشاہ سلامت سُنٛد۔ یہِ چھُ فُل سۄن، گولڈن تھرون اوتومن سینچری ہُنٛد۔ یِمن چھِ کَنن، یِم کینٛہہ ٹوٗرِسٹ چھِ، یِم آسان کَنن پٮ۪ٹھ لٲگِتھ، تِم چھِ پَتہٕ بوزان۔ یَتھ تہِ چھِ سۄنہٕ کٲم کٔرِتھ تالوَس۔ پَتہٕ گوٚو بادشاہ سلامت سُنٛد سوشل ڈِسٹینسِنگ۔ یہِ گوٚو پَتہٕ بادشاہ سلامت سُنٛد نَلکہٕ۔ اَتھ چھِ کنٹِنیوٗ آب وَسان، یُس مین چھِ، پَتہٕ ٲسۍ تَتھ منٛز گژھان سُہ فُل آب، سُہ چھُ وَسان پَتہٕ ییٚمہِ بَڑِ کِنۍ، سُہ ٲسۍ پَتہٕ گژھان پَتہٕ بٔنمِس منٛز، پَتہٕ ٲسۍ گژھان سُہ واپَس آب۔ یہِ اوس اَکھ فموار ٹایپ، فاوُنٹین ٹایپ۔ یہِ گوٚو پَتہٕ ہیوی دروازٕ۔ أسۍ چھِ وٕنکیٚس سرایہِ منٛز، ییٚتہِ بادشاہ سلامت روزان اوس۔ یَپٲرۍ چھِ بیٛاکھ خطرناک بِلڈِنٛگ، موسٹ پرٛوبلی، کیٛازِ وۄنۍ چھِ اِنسان گژھان کَنفیوٗز، کُس چیٖز کَتہِ اوس۔ آ، صحیح۔ Construction structure. یہِ ٲس لایبریری، ییٚتہِ یِمن بادشاہ سلامت ٲسۍ قرآن پران، تعلیٖم حٲصِل کران۔ یہِ ٲس ییٚمِس سنٛگِ بُنیاد چھُ آمُت ترٛاونہٕ ییٚمہِ سۭتۍ یِم گٔے پَتہٕ بادشاہ سلامت ٲسۍ پنٛنِس ٹیٖچرَس نِش تعلیٖم حٲصِل کران۔ یہِ ٲس میپ۔ یہِ گوٚو عثمان بے سُنٛد شیخ ادبالہٕ ایٚگزامپٕل۔ یہِ چھُنہٕ سُہ کینٛہہ، یہِ چھِ وۄنۍ تٔمۍ سٕنٛزٕے مِثال۔ یہِ گوٚو مُریٖد، گونٛژھ مُریٖد۔ قٲلیٖنَس کُن ترٛٲیِو نظر، سٲرسٕے کُن ترٛٲیِو نظر۔ یہِ کیٛاہ چھِ؟ یہِ چھِ سۄ جاے، یور بادشاہ اوس اَژان۔ یہِ گٔے أمِس بُخٲرۍ۔ گوٚو بادشاہ سُنٛد تخت۔ یہِ چھِ بنٛد، اور چھُنہٕ ایلاوُڈ اَژُن کینٛہہ۔ اَتہِ کیٛاہ چھُ گژھان؟ یہِ چھِ سۄ جاے ییٚتہِ اِسلامِک ریلِکس چھِ۔ یہِ گوٚو نلکہٕ۔ آب، یہِ آب چھا یَپٲرۍ پَکان؟ اوہا، یہِ کیٛاہ چھُ؟ یہِ گٔے، یُس بہٕ وَنان اوسُس أتھۍ پٮ۪ٹھ، سُہ آیہِ وۄنۍ اَتھِ۔ یہِ گوٚو ختنال کوٚٹھ۔ سُنت چھِ ییٚتہِ وَنان ختنالہِ۔ ختنال کوٚٹھ، یہِ چھُ اَسہِ بنٛد۔ شاید، آ، یہِ چھُ بنٛد۔ ہے، یہِ چھُنا مَکٕس؟ اَتٮ۪تھ چھِ مَکٕس، اَتہِ ٲسۍ تھاوان سامان تہٕ ییٚتہِ چھِ سۄ مَکٕس، ییٚتہِ ختنال ٲسۍ گژھان۔ تہٕ وۄنۍ نیرو أسۍ واپس۔ یہِ گوٚو وۄنۍ ییٚتہِ پٮ۪ٹھ اِستانبُلُک یہِ یورُک وِیو۔ ختنال کران، وٕچھ، وٕچھ، تماشہٕ، وٕچھ، تماشہٕ، وٕچھ، تماشہٕ تہٕ کھٹ۔ یہِ گوٚو أسۍ تہِ سون، یَپٲرۍ گوٚو اَمِنِنیوٗ، یہِ کیٛاہ ییٚتٮ۪تھ چھِ اَمِنِنیوٗ یَتھ کُلِس پٔتۍ کِنۍ۔ پَتہٕ سُہ گوٚو سُہ گاڈٕ کٔدٕل، یُس اَمہِ برونٛٹھ ہومُت چھُ مےٚ۔ یہِ گوٚو اِستانبُلُک گلاتا۔ وٕنکیٚس چھِ روٗد، نہ چھِ آسان تاپَس منٛز زیادٕ یہِ خوٗبصوٗرت۔ ییٚتہِ آسہِ ہا بادشاہ سلامت بیٚہوان۔ اِفطاریہ، ییٚتہِ اوس کران اِفطار شامَس، ٹیبٕل یِوان سجاونہٕ۔ تۄہہِ ہاوو بہٕ دوٗرِ پٮ۪ٹھ۔ یہِ گوٚو بادشاہ سلامت سُنٛد اِفطارُک کرنہٕ خٲطرٕ جاے یۄس آسان ٲس۔ ییٚتہِ پٮ۪ٹھ چھُ اکھ الگ وِیو یِوان باسپورُک۔ یہِ گوٚو ییٚتہِ پٮ۪ٹھ اِستانبُلُک وِیو۔ آز چھِ وٕنکیٚس گاڑِ، شِپ وِپ، مگر تَمہِ دۄہ ٲسۍ پوٗرٕ شانت۔ نہ ٲسۍ گاڑے، نہ ٲس سڑکے، نہ ٲس بِلڈِنٛگے، نہ اوس کِہیٖنۍ۔ یہِ سورُے اوس، سُہ اوس یہِ یَلہٕ اَکھ علاقہٕ۔ یہِ گٔے پَتہٕ بِلڈِنٛگ وِلڈِنٛگ۔ ٹوٗرِسٹ چھِ وٕنکیٚس واریاہ روٗدَس منٛز تہِ یور۔ ییٚتہِ چھِ واریاہَن جایَن آسان یہِ پرٛوہِبِٹِڈ ویٖڈیو تُلُن۔ أسۍ چھِ تُلان توتہِ کُنہِ کُنہِ جایہِ، کُنہِ کُنہِ جایہِ تُلو نہٕ کِہیٖنۍ، کُنہِ کُنہِ جایہِ تُلو۔ پَتہٕ۔ یہِ گوٚو بیٚکِس مہاراج سُنٛد کوشک۔ یہِ گوٚو نارٕ جاے تہٕ وۄنۍ دَباوو أسۍ نٮ۪بر۔ داوٗد علیہ السلام سٕنٛز تلوار۔ یِتھ کٔنۍ مےٚ اَمہِ برونٛٹھ تہِ ووٚن، یہِ چھِنہٕ بسم اللہ آسان کینٛہہ، آسان ناو آسان بۄنہٕ کَنہِ لیکھِتھ، حامی العدل العز حضرت عبدالکریم۔ پَتہٕ چھِ أتھۍ ڈِزاینَس پٮ۪ٹھ آسان پَتہٕ بیٛاکھ دروازَس بیٚکہِ سُنٛد ناو، خانی دہشانی حاکم حکیم مجید، یہِ چھِ بیٚکِس بادشاہ سُنٛد ناو۔ تہٕ پَتہٕ چھِ یِتھَے کٲٹھۍ بیٚکِس بادشاہ سُنٛد ناو، ییٚمہِ بادشاہ سُنٛد پیٖریڈ آسہِ، تٔمِس بادشاہ سُنٛد ناو چھُ أکسٕے ڈِزاینَس منٛز یِوان بَناونہٕ۔ ییٚکیٛاہ یَتھ چھِ لیکھِتھ حضرت عبدالمجید خان المنظر الدائی۔ تہٕ یہِ چھِ اَکھ سُہ چیٖز، یِم چھِ کانٛہہ تہِ ٲسِن، پَگاہ آسہِ زَن لیکھو أسۍ ڈیوِڈ بیکہم اگر اَسہِ لیکھُن آسہِ، یا اگر بہٕ پَنُن ناو لیکھُن تہِ آسہِ، سُہ تہِ یی أتھۍ ڈِزاینَس منٛز بَناونہٕ۔ یہِ چھِ اَکھ صنعت یَتھ وَنان چھِ کیلیگرٛافی، یُس ٹرکی منٛز واریاہ ہی فیمَس چھِ۔ وۄنۍ ٲسۍ أسۍ یَپٲری وٕنکیٚس ٲدۍ ییٚمہِ دروازٕ کِنۍ ژاے، وۄنۍ کوٚر اَسہِ ایٚگزِٹ تہٕ وۄنۍ اَژو أسۍ باقیَن چیٖزَن کُن۔ اگر تِم وٕنکیٚس یَلہٕ آسَن، تَتھ منٛز چھِ پَتہٕ چٔرٕچ، تَتھ منٛز چھِ پَتہٕ کلاک ٹاوَر تہٕ تَتھ منٛز چھِ پَتہٕ باقٕے چیٖز تہٕ وَسٲیِل۔ أکیٛاہ چھِ سُہ یَپٲرۍ۔ یہِ چھِ پَتہٕ لیکھِتھ، اَتھ منٛز کیٛاہ چھِ لیکھِتھ؟ یہِ چھِ عثمانٕچ، عثمانِ ٹرکی۔ یہِ گٔے چھٔتٕر، کیٛازِکہِ ییٚتہِ چھِ واو آسان خطرناک، چھٔتٕر چھَنہٕ کٲم کَران روٗدَس منٛز کینٛہہ۔ کیٛاہ چھِ لیکھِتھ؟ The exterior treasury. Photo is allowed, photo is allowed. پٔکِو تُہۍ۔ او ہا۔